یہ خاندر گوٚو اَسہِ دۄنٕے رٮ۪تَن منٛز. تُہۍ چھُو پانہٕ ماجہِ بیٚنہِ وَل, میون فٲصلہٕ کٔرۍ تو ؤلۍ ؤلۍ سُن. اَمہِ ہُتھ یہِ چھُ مےٚ ٹارچر کران, مطلب یہِ نہٕ پَژھا کَرُن تہِ چھُ یہِ کران مےٚ. اَسلامُ علیکُم ورحمتہ اللہ. دوستو, تۭر پھٔٹِو تُہۍ واقع بوٗزِتھ. أمِس سانہِ کَشمیٖر چہِ بیٚنہِ سۭتۍ کیاہ چھُ اوسمُت پَنُن خانٛدار کران یا دوستو پَنٕنۍ وٲروِ کران. دوستو, کِہینۍ دَریو نہٕ چشمو کِنۍ وٕچھ, یہِ چھِ سُے کوٗر یُس وٕنکیٚس وَنان چھِ, دَپان چھِ دۄن رٮ۪تن منٛز ہسا گوٚو خانٛدر. مگر مےٚ ہسا ووٚن لٔڑکَس ژٕ ہاو مےٚ پَنُن بُتھ. تٔمۍ دوٚپ یُس دیٖندار لٔڑکہٕ, بہٕ ہیٚکہٕ نہٕ بُتھ ہٲیِتھ کِہینۍ. حالانٛکہِ دوستو, یِتھُے زٕ رٮ۪تھ گٔژھِتھ خانٛدر چھِ گژھان, یہِ ہسا چھِ گژھان کَمرٕ منٛزٕے وٕنہِ غٲب. یِتھُے یہِ کَمرٕ منٛز غٲب چھِ گژھان, اللہ تعالیٰ بَچٲیِن تمہِ پَتہٕ. یہِ ہسا چھِ مےٚ تٕمہٕ ٹارچر کران, خۄدا گژھِ بَچاوُن. یہِ ہسا چھِ مےٚ سۭتۍ جانور سلوٗک کران. مگر دوستو, اَمہِ پَتہٕ أمِس اکھ بَچہٕ تہِ زیوان, تٔمِس بَچَس سۭتۍ کیاہ گژھان؟ حالانٛکہِ دوستو, کِہینۍ دَریو نہٕ آز یہِ سٹوری بوٗزِتھ, چشمو کِنۍ وٕچھ. چلو دوستو, تُہۍ وٕچھِو ویٖڈیو کِلِپ, اَمہِ پَتہٕ کرو أسۍ مٔزیٖد کَتھ. اَمہِ پَتہٕ وَنو بہٕ تۄہہِ یہِ اَصلی مَسلہٕ کَتہِ چھُ گوٚمُت. چلو دوستو, وٕچھ تُہۍ ویٖڈیو کِلِپ, اَمہِ پَتہٕ کرو مٔزیٖد کَتھ. مگر خانٛدرٕ برونٛٹھ چھَس بہٕ لٔڑکَس وَنان ژٕ سَمکھ, مگر تٔمۍ حظ کوٚر مَنا, دوٚپُن بہٕ چھُس دیٖندار لٔڑکہٕ, بہٕ ہیٚکہٕ نہٕ مِلِتھ کِہیٖنۍ نہٕ. مےٚ تہِ ووٚنمو چلو ٹھیٖک چھُ, تہٕ مےٚ پُشرو اللہ تعالیٰ ہَس. دۄیہِ ریٚتۍ چھِ اَسہِ خانٛدر گژھان, یہِ ہیوٚتُن کَمرٕ منٛز غٲب گژھُن. اَمہِ ہیوٚت یہِ چھُ مےٚ ٹارچر کران, مطلب یہِ نہٕ پَژھا کَرُن تہِ چھُ یہِ کران مےٚ سۭتۍ, مطلب جانور سلوٗک چھُ یہِ مےٚ سۭتۍ کران. مےٚ تہِ ووٚن نہ, یہِ چھِ غلطٕے, مےٚ کَرے ژھۄپہٕ. مگر یِتھ کٲٹھۍ مےٚ تۄہہِ أمۍ ہسا اوس پَنُن بُتھ تھاوُن, مےٚ ہیوٚک نہٕ پَتہٕ گَرِکٮ۪ن یہِ چھُپٲوِتھ کِہیٖنۍ, ووٚن مےٚ گَرِکٮ۪ن تہِ. ریٚتی چھَس بہٕ پرٛیگنِٹ روزان, مطلب گوٚو اَسہِ دۄیہِ ریٚتۍ بَکواس بیٚیہِ, أسۍ تہِ ژوٚل یہِ نَوَن رٮ۪تَن. اَسہِ چھِ یہِ نَوَن رٮ۪تَن مےٚ نظر دِنون, بَچہِ تہِ زاو مےٚ, بَچہِ گُزرو, سُہ اوس 3.5 گٲنٛٹہٕ. جے وی سی ہاسپِٹَل گٔے مےٚ ڈیٚلؤری, 3.5 گٲنٛٹَن اوس سُہ زِندَے. تَمہِ پَتہٕ دوٚپُکھ بہٕ پٔفرٲوِن أتی. اَسہِ کوٚر یِمَن فون, دوٚپُس یِتھ کٔنۍ ہَسا زاو لٔڑکہٕ, تِم دَفرٲوِن أتی, بہٕ یِم بہٕ ہٮ۪کہٕ نہٕ اور یِتھ کِہیٖنۍ نہٕ. وٕنیُک تانۍ چھُنہٕ یہِ دِوان یور تہٕ نظر کِہیٖنۍ. چھَس بہٕ أمِس فون تہِ کَران, دوٚپُن نہ بہٕ ہَسا ہٮ۪کہٕ نہٕ, بہٕ تھاوَتھ ژٕ یِتھَے کٔنۍ, مَردَس چھِ مَرٕد چھِ ہٮ۪کان سَتھ نیتھر تہِ کٔرِتھ, ژٕ تھاوَتھ بہٕ یِتھَے کٔنۍ. مےٚ چھُنہٕ وۄنۍ تَتھ سۭتۍ غرض کِہیٖنۍ, سَتھ کٔرۍتَن یا نَو کٔرۍتَن. مگر بہٕ چھَس وَنان مےٚ, میون اِنصاف کٔرۍتو, میون اِنصاف کٔرۍتو. أمۍ سٕنٛدِس بٲیِس چھَس بہٕ اوترَے کَران فون, دوٚپُن چھُس تُہۍ کُن چھُو یور یِوان کَتھ کٔرِتھ, ٲخٕر مےٚ چھا یِتھَے کٔنۍ روز, میون فٲصلہٕ کُن چھُ کَران. سُہ چھُ اورٕ وَنان أمۍ سُنٛد بوے, حالانٛکہِ تٔمِس چھُنہٕ یہِ کَتھ کَرنَس حقٕے, سُہ چھُ وَنان أسۍ تھاوہوکھ یِتھَے کٔنۍ, نیر کَر کیٛاہ چھی کَرُن. یہِ چھُ تٔمۍ سُنٛد بوے وَنان, لۄکُٹ ہیوٗ بوے. سُہ چھُ بیٚیہِ وَنان آ, میون بوے ہَسا چھُ ڈرٛگ ایڈِکٹ, نیر کیٛاہ چھی کَرُن. اَسہِ چھِ مٔنٛزی میٖرِس اَتھ خٲطرٕ کَتھ بوٗزِتھ تھٲومٕژ, تٔمِس چھِ اَسہِ اَمہِ خٲطرٕ پونٛسہٕ دِتمٕتۍ, تٔمۍ چھِ 30,000 رۄپیہِ نِمٕتۍ اَمہِ خٲطرٕ. میون بوے ہَسا چھُ ڈرٛگ ایڈِکٹ. یِمو چھُ میٛانہِ زِندگی سۭتۍ سودا کوٚرمُت, یعنی مٔنٛزی میٖر تہِ بیٚیہِ یِمو ووٚن, تِمو تھوٚو اَسہِ چھُپٲوِتھ. وۄنۍ چھَس بیٚیہِ چھُ أمۍ سُنٛد مول اَسہِ وَنان مےٚ دِیِو سا تُہۍ 30 لَچھ رۄپیہِ. بہٕ کَتھ قٕصَس دِمو أمِس 30 لَچھ رۄپیہِ؟ مےٚ چھِ یِوان سَمجھے یہِ دِی تہٕ دِمو کَتھ اَسہِ أمِس 30 لَچھ رۄپیہِ. ٹوٹَل چھِ یہِ سانہِ گَرِ روٗدمُت دۄن رٮ۪تَن. بہٕ چھَس تۄہہِ أپیٖل کَران, میون فٲصلہٕ کٔرۍتو, تُہۍ تہِ چھُو پانہٕ ماجہِ بیٚنہِ وَل, میون فٲصلہٕ کٔرۍتو ؤلۍ ؤلۍ. چلو دوستو, وٕچھ تۄہہِ اِموشنَل ویٖڈیو کِلِپ. حالانٛکہِ دوستو, تُہۍ وٕچھِو سماج کوٚت ووت, سون اِنسٲنیت کوٚت وٲژ. دوستو, یِہوٚے کَشمیٖرٕچ بیٚنہِ چھِ وٕنکیٚس وَنان, دَپان چھِ لٔڑکہٕ مولٕے ہسا چھِ منٛگان 30 لَچھ رۄپیہِ, بٔے دِمہٕ تہٕ دِمہٕ کُس بہٕ مُصیٖبت, ژھٕنہٕ تہٕ ژھٕنہٕ کیٛاہ. مطلب یِہوٚے قدٕر چھا سانٮ۪ن کَشمیٖر چٮ۪ن بیٚنٮ۪ن؟ حالانٛکہِ دوستو, اگر تُہۍ تہٕ پنٛنہِ کورِ ٲسِو کُنہِ تہِ جایہِ گَنڈان یا کَران, گۄڈٕ ٲسِو وٕچھان خبر لٔڑکہٕ ما چھِ نَشَس منٛز مُلوَس, خبر لٔڑکہٕ ہیٚکیٛاہ پَگاہ سانہِ کورِ پٲلِتھ. کیٛازِکہِ دوستو, سُے مول بِچار یُس مٔزوٗرۍ کَران, گَرِکٮ۪ن اولادَن پالان, تمہِ پَتہٕ کینٛہہ پونٛسہٕ سُمراوان, تمہِ پَتہٕ کَران أمِس کورِ خانٛدَر, مُصیٖبتَن منٛز چھُس پٮ۪وان گیٖر گژھُن. دوستو, یِہوٚے لٔڑکی چھِ پانہٕ وَنان, دَپان چھِ دوستو بہٕ چھُس روزان ڈِسٹِرٛک بارہمولاہَس منٛز, مگر میون ناو مَسا کٔرِو تُہۍ رِویٖل, یہِ کَتھ گامَس منٛز چھِ روزان. دوستو, أمۍ چھِ رِکویسٹ کٔرمٕژ. حالانٛکہِ دوستو, سانٮ۪ن کَشمیٖر چٮ۪ن بیٚنٮ۪ن گژھِ صرف عزت بخشُن اللہ تعالیٰ, واقع گژھن نہٕ سٲنِس کَشمیٖرَس منٛز باز یِنۍ پیش کِہیٖنۍ. اسی لیے گۄڈٕ ٲسِو وٕچھان خبر سٲنۍ کوٗر مہ لَگہِ مُصیٖبتَن منٛز. کیٛازِکہِ دوستو, سُے کوٗر بِچٲر یُس پنٛنِس مٲلِس نِش ایشو آرام سان بِہِتھ آسان, اَمہِ پَتہٕ چھِنہٕ یہِ بَچا گژھان کِہیٖنۍ. حالانٛکہِ دوستو, وٕچھِتھ ٲسِو کار کَران, کیٛاہ وَنان أمِس کَشمیٖر چہِ بیٚنہِ مُتعلِق. بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر, تاکہِ دوستو سٲنِس کَشمیٖرَس منٛز چھِ وٕنکیٚس اِنسٲنیتَس جِناز نیران. تُہۍ چھِو دوستو گژھان کیٛاہ سٲنِس کَشمیٖرَس منٛز؟ چلو دوستو, دِیِو وۄنۍ اَسہِ تہِ اِجازت, یُس اَکھ دُکھد اَپڈیٹ یا دُکھد سٹوری یہِ پیٚیہِ تۄہہِ تانۍ واتناوٕنۍ. کیٛازِکہِ دوستو, لُکھ گژھن اٮ۪ویر روزٕنۍ, لُکھ گژھن ہُشار روزٕنۍ, یِتھۍ واقعہ گژھن نہٕ سٲنِس کَشمیٖرَس منٛز باز یِنۍ پیش کِہیٖنۍ. اَسہِ تہِ اِجازت نٮ۪کٕسٹ ویٖڈیوَس تانۍ, نٮ۪کٕسٹ اَپڈیٹَس تانۍ, کَشمیٖر ایلٲٹ اَپڈیٹٕس. اللہ حافِظ.